اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج ہم آٹھویں جماعت کے اس کلاس میں اردو کے مضمون میں صفحہ نمبر 105 سے شروع کرتے ہیں۔ تو بچوں، آپ سے گزارش ہے کہ آپ اپنی کتابیں کھولیں اور صفحہ نمبر 105 کو دیکھیے، جہاں پر آج کا سبق موجود ہے جو آج ہمیں پڑھنا ہے۔ تو جہاں سے آج ہم شروع کریں گے، وہ دوسری عالمگیر جنگ کے بعد سے سائنسدانوں نے کمپیوٹر کی سائنس پر زیادہ توجہ دی ہے۔ اس زمانے کے بنائے ہوئے کمپیوٹر پہلی نسل کے کمپیوٹر کہلاتے ہیں۔ پہلی نسل کے ان کمپیوٹروں میں برقی سگنلوں کے لیے ویکیوم ٹیوب استعمال کیے جاتے تھے۔ اس کے علاوہ یہ کمپیوٹر جگہ بھی بہت گھیرتے تھے۔ ان کمپیوٹروں میں لگے ٹیوب برقی سگنل دینے کے ساتھ حرارت بھی خارج کرتے تھے۔ کبھی کبھی یہ حرارت اس قدر زیادہ ہو جاتی تھی کہ کمپیوٹر کے نازک حصے جل جاتے تھے۔ چنانچہ ان کو ٹھنڈا رکھنے کے لیے بڑے بڑے ایئر کنڈیشنرز لگانے پڑتے تھے۔ یہ کمپیوٹر زیادہ تر ملٹری کے مقاصد، سائنس کے تجربات اور حکومت کے کاروبار کے لیے استعمال ہوتے تھے۔ کچھ عرصہ بعد ہی ٹرانزسٹر کی ایجاد ہو گئی، جس سے تمام الیکٹرانک برقیاتی شعبوں کے ساتھ کمپیوٹر سائنس میں زبردست انقلاب آ گیا۔ بڑے بڑے ویکیوم ٹیوبز، ہوا سے خالی ٹیوب کی جگہ چھوٹے چھوٹے ٹرانزسٹروں اور سیمی کنڈکٹرز پرزوں نے لے لی۔ اسی وقت کمپیوٹروں کی دوسری نسل وجود میں آئی۔ کمپیوٹروں کی یہ دوسری نسل جگہ بھی بہت کم گھیرتی تھی اور بجلی کا کرنٹ بھی کم استعمال کرتی تھی۔ اس کے علاوہ یہ کمپیوٹر پہلی نسل کے کمپیوٹروں کے مقابلے میں بہت زیادہ تیزی سے کام کرنے لگے اور ان کی یادداشت میں معلومات ہزاروں گنا زیادہ درج کی جانے لگی۔ 1960 عیسوی تک دوسری نسل کے کمپیوٹروں کے کم از کم 100 مختلف ماڈل بن چکے تھے، جن میں سب سے چھوٹے کمپیوٹر پر آج کے حساب سے تقریباً 4 لاکھ روپے لاگت آتی تھی اور کمپیوٹر کا سب سے بڑا ماڈل، جو 7094/7090 آئی بی ایم کہلاتا تھا، اس پر لگ بھگ 4 کروڑ روپے لاگت آتی تھی۔ یہ کمپیوٹر فضائی، خلائی سائنس یا انجینئرنگ صنعتوں میں استعمال ہوتے تھے۔ کل ہم نے کمپیوٹر کے مختلف حصے پڑھے تھے۔ تو کمپیوٹر کے کل ہم نے پانچ حصوں کو ہم نے پڑھا ہے۔ تو آج دوسری عالمگیر جنگ کے بعد، یعنی یُس ہسا دوٚیِم عالمگیر جنگ گوٚو، تَمہِ پتہٕ ہسا آو یِمن کمپیوٹرن منٛز سٮ۪ٹھاہ توجہ، یِمن کُن آو سٮ۪ٹھاہ توجہ دِنہٕ تہٕ ساینس دانو کوٚر اَتھ پٮ۪ٹھ زیادٕ توجہ پنُن مرکوٗز۔ دَپان، اَمہِ زمانٕکۍ بنیمٕتۍ یِم تہِ کمپیوٹر ہسا ٲسۍ، تِمن ہسا ٲسۍ وَنان پہلی نسل کے کمپیوٹر۔ یعنی اَتھ ہسا اوس وَنان کہِ گۄڈٕچ نسل ہسا اوس یہِ کمپیوٹر ہُنٛد۔ تو یُس ہسا یہِ گۄڈٕچ نسل کمپیوٹرن ہٕنٛز ٲس، اَتھ منٛز ہسا اوس برقی سگنل یعنی ویکیوم ٹیوب استعمال یِوان کرنہٕ۔ اَمہِ علاوٕ ہسا ٲسۍ یِم کمپیوٹر جاے تہِ واریاہ زیادٕ رَٹان، تِکیٛازِ یِم ٲسۍ کافی واریاہ بٔڑۍ آسان۔ تہٕ یِمن منٛز ہسا اوس آسان، یُس ہسا ٹیوب اوس، برقی سگنل اوس، سُہ ہسا اوس گرمی خٲرج کران۔ کُنہِ کُنہِ وقتہٕ ہسا اوس یہِ گرمی یِمن کمپیوٹرن ہٕنٛز، ییٚلہِ یِم گرم ٲسۍ گژھان، یوٗت بڑان کہِ یِمن کمپیوٹرن ہسا ٲسۍ یِم نازُک حصہٕ دزان۔ چنانچہ اگر یِمن پیٚیہِ ہے، یِم پیٚیہِ ہن ٹھنڈٕ کرٕنۍ، یعنی ٹھنڈٕ کرنہٕ خٲطرٕ ہسا اوس پٮ۪وان بٔڑۍ بٔڑۍ ایئر کنڈیشن لگاوٕنۍ، ادٕ ٲسۍ یِم ہٮ۪کان ٹھنڈٕ گٔژھِتھ۔ بیٚیہِ ہسا ٲسۍ یِم کمپیوٗٹر یِوان زیادٕ تر مِلٹری مقصد حٲصِل کرنہٕ خٲطرٕ یا ساینسٕکۍ تجرُبات حٲصِل کرنہٕ خٲطرٕ یا پھر حکوٗمتُک کارٕبار کرنہٕ خٲطرٕ ٲسۍ یِم استعمال یِوان کرنہٕ۔ کینٛہہ وقتہٕ پتہٕ ہسا آو ٹرانزسٹر ایجاد کرنہٕ۔ تہٕ یُس ہسا یہِ الیکٹرانک برقیاتی شعبن سۭتۍ سۭتۍ ہسا آو اتھ منٛز زبردست انقلاب۔ ییٚلہِ ہسا یہِ ٹرانزسٹر ایجاد گوٚو، تہٕ یُس ہسا الیکٹرانک برقیاتی شعبہٕ ٲسۍ، اتھ منٛز ہسا آو سٮ۪ٹھاہ بوٚڑ انقلاب۔ تہٕ اتھ منٛز ہسا ٲسۍ بٔڑۍ بٔڑۍ ویکیوم ٹیوب، یعنی یِم ہسا ہوا نِش خٲلی ٲسۍ آسان، تہٕ لۄکٕٹۍ لۄکٕٹۍ ٹرانزسٹر تہٕ بیٚیہِ سیمی کنڈکٹر ہسا آیہِ استعمال کرنہٕ، یعنی تِم پٔرزٕ ہسا آیہِ اتھ لگاونہٕ تہٕ یِمے ہسا آیہِ استعمال کرنہٕ۔ تہٕ اتھ کمپیوٗٹر ہٕنٛدِس اتھ ہسا چھِ وجوٗدس ہسا چھِ ونان دوٚیِم نسل، کمپیوٗٹرن ہُنٛد دوٚیِم نسل۔ تہٕ یُس ہسا یہِ دوٚیِم نسل کمپیوٗٹرن ہُنٛد چھُ، یہِ ہسا اوس جاے تہِ رٹان کم، تہٕ بیٚیہِ ہسا اوس یہِ کرنٹ تہِ ہسا اوس یہِ کم استعمال کران۔ امہِ علاوٕ یُس ہسا گۄڈٕنیُک نسلہٕ کمپیوٗٹر، تتھ مُقابلہٕ ہسا اوس یہِ زیادٕ تیزی سان کٲم تہِ کران، بیٚیہِ ہسا اوس امِچ یادداشت تہِ واریاہ زیادٕ، امیُک معلوٗمات تہِ ہسا ٲسۍ ساسہٕ بٔدۍ گُنہٕ زیادٕ گۄڈٕنِکۍ نسلہٕ نِش۔ دَپان 1960 عیٖسویَس منٛز ہسا یُس ہسا دوٚیِم نسلُک کمپیوٗٹر اوس، اتھ ہسا آیہِ کم از کم 100 ماڈل بناونہٕ، یِمو منٛز ہسا ساروی کھۄتہٕ لۄکُٹ کمپیوٗٹر یُس أسۍ آز وٕچھان چھِ أزکہِ حساب کِتابہٕ، سُہ ہسا اوس بنان تقریٖباً 4 لچھن رۄپین۔ 4 لچھن رۄپین اوس اکھ کمپیوٗٹر بنان۔ تہٕ یُس ہسا امہِ کمپیوٗٹرٕکۍ بٔڑۍ ماڈل چھِ، یِمن 7094، 7090، IBM ونان چھِ، یِمن پٮ۪ٹھ ہسا اوس لگ بگ 4 کرور رۄپیہِ یِوان لاگتھ، خرچہٕ اوس اتھ یِوان بناونس۔ یہِ کمپیوٗٹر اوس فضٲیی تہٕ خلٲیی یِمو ساینس دان یا انجینئر ٲسۍ، تہٕ تِم ہسا اوس یِم استعمال کران۔ یِتھ کٔنۍ ییٚمہِ ساتہٕ اَسہِ وٕچھ کہِ یُس ہسا کمپیوٗٹرن ہٕنٛدۍ نسل بندی آیہِ کرنہٕ، گۄڈٕنیُک نسلٕکۍ کمپیوٗٹر کِتھۍ ٲسۍ، دوٚیمِکۍ نسلٕکۍ کمپیوٗٹر کِتھۍ ٲسۍ، یعنی گۄڈٕنِکۍ نسلٕکۍ یِم کمپیوٗٹر ٲسۍ، تِم ٲسۍ جاے تہِ رٹان زیادٕ، تہٕ تِم ٲسۍ گرمان تہِ، تِمن ٹھنڈٕ کرنہٕ خٲطرٕ اوس اَیر کنڈِشن تہِ پٮ۪وان ضوٚرتھ۔ تہٕ مگر ییٚلہِ ہسا دوٚیِم نسلٕکۍ یِم کمپیوٗٹر آیہِ بناونہٕ، تِم ہسا چھِ جاے تہِ رٹان کم، تِمن ہسا ٲس نہٕ کرنٹ تہِ زیادٕ آسان کِہیٖنۍ۔ بیٚیہِ ہسا اوس بیٛاکھ کتھ کہِ تِم ہسا ٲسۍ گۄڈٕنِکہِ نسلٕکۍ مُقابلہٕ دوٚیمہِ نسلٕکۍ یِم کمپیوٗٹر ٲسۍ، تِم ہسا ٲسۍ زیادٕ تیزی سان کٲم تہِ کران، بیٚیہِ ہسا ٲسۍ تِہنٛدۍ معلوٗمات تہِ، تِہنٛز یادداشت تہِ ہسا ٲس ساسہٕ بٔدۍ گُنہٕ زیادٕ یِم گۄڈٕنِکہِ نسلہٕ کمپیوٗٹرن نِش۔ تہٕ اُمید چھِ کہِ تُہۍ تہِ کٔرِو یَتھ پٮ۪ٹھ پَنُن توجہ مرکوٗز، تُہۍ بوٗزِو یِم ویٖڈیو بار بار، تاکہِ تۄہہِ یی یُس یہِ سبق چھُ، یہِ یی تۄہہِ سمجھ۔ اِنشاء اللہ یَتھ چھُ وٕنہِ باقٕے حصہٕ تہِ، سُہ کَرو أسۍ صُبحَس۔ باقٕے وَسَلام۔